اکھ اکھ نفر حظ چھُ 2-2، 4-4 ساس رۄپیہِ دۄہس ہاران۔ أمِس پاپا ایم پے بچس چھنہٕ پَیی 500ُک ویلیو کیٛاہ چھُ۔ اگرے مےٚ کُنہِ جایہِ رۄپیس 4000 گژھن خرٕچ، بہٕ چھُس یِتھ کٔنۍ سونٛچان، چلو، کامہِ دۄہ زٕ گٔے۔ یعنی کہِ پونٛسہٕ چھِ أسۍ ہورٕ کُنہِ اِکویلنٹ سۭتۍ کمپیئر کران۔ وۄنۍ یُس یہِ پاپا ایم پے بچہٕ چھُ، یہِ چھُنہ 2 سیکنڈن منٛز زینان 2000۔ أمِس کیٛاہ چھُ کرُن؟ پاپا ایم پے۔ ییٚلہِ سٕہہ سُنٛد بچہٕ چھُنہ 30 وُہُر گژھان، سُہ چھُ تٔمِس پننہِ امہِ پرایڈِ منٛز زبردستی کٔڑِتھ ژھٕنان۔ کیٛازِ؟ السلام علیکم۔ آن لاین گیمبلنگ، تِم گیمہٕ چھےٚ درٛامژٕ، سٲنۍ جوان چھِ تتھ پونٛسہٕ ترٛاوان۔ دۄہس کوٗتاہ پونٛسہٕ چھِ أسۍ ہاران، شُمار ہٮ۪کو نہٕ تتھ کٔرتھٕے۔ بہٕ کُس ایسٹِمیٹ ونہٕ، مےٚ کتہِ چھےٚ پتہ؟ مگر ونن وٲلۍ چھِ ونان، اکھ اکھ نفر حظ چھُ 2-2، 4-4 ساس رۄپیہِ دۄہس ہاران۔ مےٚ کوٚر اوترٕ أکۍ لٔڑکن فون، دوٚپُن، مےٚ حظ ٲسۍ مٲلۍ کٹھ کٕنمٕتۍ 1,10,000۔ تِم حظ ٲسۍ میٲنِس اکاونٹس منٛز، لچھ رۄپیہِ حظ مۄکلیو مےٚ تَمہِ منٛز۔ بہٕ اوسُس ونان، وۄنۍ انہٕ بہٕ واپس، وۄنۍ انہٕ بہٕ واپس، ہاران ہاران گوس بہٕ، لچھ رۄپیہِ مۄکلیو مےٚ۔ سُہ اوس لگ بگ سُسایڈ کرنس ووتمُت۔ دوٚپُن، مٲلِس حظ آسن کٲلۍکٮ۪تھ بیٚیہِ تیٖر انٕنۍ، بہٕ کیٛاہ ونہٕ تٔمِس ییٚلہِ سُہ وۄنۍ پونٛسہٕ انہٕ؟ انسان چھُ سونٛچان، یِم کِتھ کٔنۍ یوٗتاہ کامیاب گژھان اَسہِ بیگلاونس منٛز؟ بِذٲتی یِم چھِ سۄے پرٛٲنۍ ٹرینڈ چلاوان۔ ییٚمِس ژٕ لِنک سوزکھ، یُس چانہِ لِنک سۭتۍ جویِن کرِ، یوٗتاہ سُہ پونٛسہٕ ترٛاوِ، تَمہِ منٛز چھِ 10% ژےٚ۔ کیٛاہ اَسہِ چھَنہ گۄڈَے پتہ کہِ زار چھےٚ شیطان سٕنٛز عمل، یہِ چھےٚ حرام کٲم؟ کیٛاہ اَسہِ چھَنہ گۄڈَے پتہ، اگر ہسا سانہِ سۭتۍ کانٛہہ نفر کانٛہہ بُرٲیی کرِ، تَمیُک گۄناہ چھُ برابر واتان أمِس تہِ، یُس أمِس یہِ غلطی کرنایہِ؟ اگر أسۍ کُنہِ وِزِ سفرس درٛایہِ، مُشکلات آیہِ تَتہِ، کیٛاہ أسۍ بناوو رٔلِتھ مِلِتھ پلان کہِ کھٮ۪ن کِتھ کٔنۍ مِلہِ، باقٕے چیٖز کِتھ کٔنۍ گژھن، کِنہٕ أسۍ متو اکھ أکسٕے، أسۍ کرو اکھ أکسٕے قتل تہٕ تٔمۍ سُنٛد خوٗن چمو، تٔمۍ سُنٛد ماز کھٮ۪مو، تٔمۍ سٕنٛدۍ چندٕ ژٹو؟ چون دوس ہارِ رۄپیہِ 1000، تَمہِ منٛز دِنَے تِم رۄپیہِ 100 ژےٚ۔ کیٛاہ اَسہِ چھَنہ پتہ اَتھ رۄپیہِ 100س سۭتۍ چھےٚ رۄبہٕ سٕنٛز لعنت وسان؟ زن چھِکھ أسۍ جٲدۍ کٔرمٕتۍ کاڑٮ۪ن۔ سمجھی چھُنہٕ یِوان، اَتھ حدس تام چھا أسۍ گِران؟ نیٚبرٕ چھِ 15 وُہٕرۍ بچہٕ آن لاین بزنس سیٹ کران۔ ییٚتہِ چھُ وُنہِ 18 وُہُر شُر تہِ آن لاین گیمبلنگ سۭتی آوُر۔ کیٛاہ یِمنٕے آن لاین گیمبلنگ ہٕنٛدٮ۪ن پونٛسن چھا تۄہہِ پگاہ سحر تہٕ افطار کھیوٚن؟ پنُن پونٛسہٕ تہٕ پنُن وقت کٔرِو استعمال تہٕ کٔرِو کانٛہہ کٲم کار کھڑا۔ اللہ تعالیٰ کٔرِنو تتھ منٛز کامیاب۔ آن لاین بیٹنگ منٛز نیرِ نہٕ کِہیٖنۍ، پتہٕ ٲسِو پگاہ پریشان، مےٚ دی خانٛدر، بہٕ چھُسے بیکار لٔتی۔ کورِ مالیا، ژٕ کر خۄدایس پٮ۪ٹھ بھروسہٕ، بہٕ چھُسے بسترس منٛز بِہِتھ آن لاین بیٹنگ کران۔ اتہِ نَس چھِ مٲلِس ماجہِ تہِ ذمہٕ دٲری کہِ ریئلسٹک بٔنِو۔ اگر أسۍ بچس 40,000 چھِ ؤریَس 12th پاس کران، گورنمنٹ نوکری زن نیران 500 تہِ 1000 تہِ، تتہِ بچے نا توتہِ 39,000۔ سو بی ریئلسٹک، یِمن 39,000 ہُنٛد سبیٖل کٔرِو۔ پراپر ٹایمس پٮ۪ٹھ ہیٚچھنٲوِن یہِ کٲم کرٕنۍ، کار کرُن، کانٛہہ اصل کٲم کرٕنۍ۔ بیٚیہِ گژھِ نہٕ بچن زیادٕ کیش اویلیبل تھاوُن کینٛہہ۔ مِنِمم یوٗتاہ زن أمِس کِراے یا بیٚیہِ کانٛہہ کھٮ۪ن چیٖز خٲطرٕ لگہِ ضوٚرتھ، باقٕے أمِس کیٛاہ آسہِ اَنُن، سُہ گژھِ پانے اَنُن۔ مِنِمم پونٛسہٕ دِیِو بچن، یِم ہیٚچھنٲیِو پننٮ۪ن زنٛگن پٮ۪ٹھ کھڑا گژھُن، تُہنٛدیو پونٛسو سۭتۍ گٔے یِم وٲران۔ یُس یہِ پاپا ایم پے بچہٕ چھُنہ آسان، أمِس پاپا ایم پے بچس چھَنہٕ پَیی 500ُک ویلیو کیٛاہ چھُ، 1000 رۄپیُک ویلیو کیٛاہ چھُ۔ کیٛازِ؟ وٕچھ حظ، بہٕ زن چھُس 2000 رۄپیہِ زینان دۄہس۔ اگرے مےٚ کُنہِ جایہِ رۄپیس 4000 گژھن خرٕچ، بہٕ چھُس یِتھ کٔنۍ سونٛچان، چلو، کامہِ دۄہ زٕ گٔے، اُکنُے۔ یعنی کہِ پونٛسہٕ چھِ أسۍ ہورٕ کُنہِ اِکویلنٹ سۭتۍ کمپیئر کران، ییٚمہِ ذٔریعہٕ اَسہِ تِم کمٲے، تَتھ محنتہِ سۭتۍ۔ وۄنۍ یُس یہِ پاپا ایم پے بچہٕ چھُ، أمِس ما چھُ یہِ کمپیئرٕے گژھان کُنہِ سۭتۍ؟ کیٛازِ کہِ یہِ لوٗزر چھُنہ 2 سیکنڈن منٛز زینان 2000، أمِس کیٛاہ چھُ کرُن؟ پاپا ایم پے۔ ییٚلہِ سٕہہ سُنٛد بچہٕ چھُنہ 30 وُہُر گژھان، سُہ چھُ تٔمِس پننہِ امہِ پرایڈِ منٛز کٔڑِتھ ژھٕنان، زبردستی کٔڑِتھ ژھٕنان۔ کیٛازِ؟ امہِ پتہٕ چھُ سُہ پننٮ۪ن زنٛگن پٮ۪ٹھ کھڑا گژھان تہٕ پگاہ چھُ سُہ پنُن اکھ پرایڈ بناوان۔ اگرے سُہ تٔمِس تہِ آسہِ ہا نا ایم پے کٔرِتھ شِکار دِوان، پننہِ اصل ایجہِ واتنہٕ پتہٕ تہِ، سُہ بنہِ نہٕ تیٚلہِ سٕہہ کینٛہہ، سُہ بنہِ تیٚلہِ گبہِ سٕہہ۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے رُت ہدایت۔ ویڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر۔ السلام علیکم۔